السلام علیکم دوستو، مجھے امید ہے کہ آپ سب بھائی بہن بزرگ ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ السلام علیکم ورحمۃ اللہ۔ أسۍ حظ چھِ ییٚتہِ کلکتاہَس منٛز۔ أسۍ حظ چھِ ییٚتہِ واریاہ مجبوٗر۔ أسۍ حظ چھِ ییٚتہِ آمٕتۍ گَرِکۍ سٲری میٛانہِ موٗجوٗب۔ تہٕ یِمَن پونٛسہٕ ٲسۍ ترٛاوٕنۍ، تِمو ترٛٲے نہٕ کِہیٖنۍ۔ خبر کیٛاہ مجبوٗری آسہِ ہیٚکھ، تِمو کوٚر نہٕ، تِمو کوٚر سُچ آفٕے۔ تہٕ وۄنۍ حظ چھَس بہٕ عوامَس گُزٲرِش کران کہِ اَسہِ کٔرِو مدد، بھرپوٗر مدد، أسۍ ہٮ۪کو واپَس کٔشیٖرِ تٔرِتھ۔ أسۍ حظ چھِ ییٚتہِ واریاہ مجبوٗر۔ بیٚیہِ کٔرۍتو یہِ ویٖڈیو زیادٕ سے زیادٕ شِیر، تاکہِ مےٚ تہِ واتہِ جلدی جلدی مدد۔ مےٚ چھِ سٲرٕے أچھٕے ڈیمیج۔ وۄنۍ چھِ مےٚ لینٕس یَتھ ترٛاوُن، آپریشنَس چھِ لَگان 2-4 لَچھ رۄپیہِ۔ أسۍ حظ چھِ واریاہ مجبوٗر ییٚتہِ۔ ییٚتہِ نہ حظ چھُنہٕ بول تہِ یِوان سَمجھی کِہیٖنۍ، أسۍ اگر وَنہو کٲنٛسہِ۔ تہٕ یِم حظ چھِ ییٚکیٛاہ ڈاکومٮ۪نٛٹ سٲری ییٚتہِ۔